افسوس تِمن افرادن تہٕ والدینن، یِم نوجوان خواتیٖنن تہٕ خواتیٖنن سوزن ماز بٲگراونہِ، نوجوان ٲسۍتن یا نہ ٲسۍتن سُہ۔ اس لیے کہ قرآن پاک چھُ فرمان کہ ییٚمہِ قربٲنی ہُنٛد مقصد کیٛاہ چھُ؟ لن ینال اللہ لحومها ولا دماؤها۔ نہ چھُ ماز ضروٗرت، نہ چھُ خوٗن ضروٗرت، ولکن ینالہ التقوی منکم۔ بندو، تقوی چھُ ضروٗرت، طہارت چھِ تُہنٛز ضروٗرت۔ ییٚمہِ قربٲنی ذٔریعہٕ گژھِو تۄہہِ پاکیزگی حٲصِل گژھٕنۍ، طہارت حٲصِل گژھٕنۍ، تُہۍ گٔژھِو میٲنۍ پکہٕ وفادار بنٛدٕ بنٕنۍ، میٲنۍ حدوٗد گٔژھِو تُہۍ قٲیِم کرٕنۍ۔ یہِ نہٕ کینٛہہ کہ اَمی قربٲنی ذٔریعہٕ نِیِو میون حُکم تُہۍ پھٕٹرٲیِتھ۔ خواتیٖنن چھُ حُکم، قرن فی بیوتکن ولا تبرجن تبرج الجاہلیۃ الاولی۔ تُہۍ چھِو چار دیوٲری منٛز زندگی گُزارٕنۍ۔ مجبوٗرن نیرِ کُنہِ ساتہٕ نٮ۪بر، تَمہِ ساتہٕ چھُ قرآن پاک شرٲیِط بیان کران، کٕمن شرٲیطن تحت چھُ أمِس نٮ۪بر نیرُن۔ تہٕ یعنی حُکمِ خدا چھُ خواتیٖنن، کتہِ روٗزِو؟ أنٛدرٕ کنہِ روٗزِو، لا تبرجن، نٮ۪بر نیرنس چھُنہٕ اجازت کینٛہہ۔ ییٚمہِ ساتہٕ یہِ صاحبِ گرٕ قربانی کران چھُ، پتہٕ چھُ گۄڈٕنیتھ اَمی قربانی ذٔریعہٕ اللہ تعالیٰ سُنٛد حُکم نِوان پامال کٔرِتھ۔ یہِ چھُ مستحب، یہِ عمل ماز بٲگراوُن۔ یہِ کۭژ نادٲنی تہٕ کۭژ گِراوٹ چھِ تٔمِس مُسلمانس کہ مستحب عمل پوٗرٕ کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ سُنٛد قانوٗن پھٕٹراوُن۔ بہٕ چھُسکھ دپان کہ لاکھ درجہِ چھُ بہتر، اگر نہٕ کٲنٛسہِ بٲگراوَن وول چھُ کینٛہہ، تٔمِس چھُ لاکھ درجہِ بہتر گرِ یہِ ماز کھیوٚن، بنٲونِس ڈِش کھیٚیِن گرِ، خاتوٗن یِم کٔڑِن بٲگراونہٕ خٲطرٕ کینٛہہ۔ اس لیے کہ یہِ چھُ مستحب عمل بٲگراوُن، فرض چھُنہٕ اللہ تعالیٰ ہن کوٚرمُت کینٛہہ، واجب چھُنہٕ کینٛہہ، ضروٗری چھُنہٕ کینٛہہ۔ قربٲنی کرنس منٛز کانٛہہ کمی گژھِ نہٕ کینٛہہ، ثوابن منٛز کانٛہہ کمی گژھِ نہٕ کینٛہہ۔ یہِ أسۍ حُکمِ خداوندی پامال کرو، شریعتُک قانوٗن پھٕٹراوو، تَمہِ کھۄتہٕ بہتر گوٚو گری تھاوُن یہِ۔ کیٛاہ ضروٗرت چھِ رِشتہٕ دارن بٲگراوٕنۍ تہٕ خواتیٖن؟ اور بیٚیہِ ییٚلہِ خاتوٗن نیرِ، اوہو، سۄ نیرِ پتہٕ یِتھَے پٲٹھۍ حظ۔ سۄ چھِ پوٗرٕ تیٲری سان نیران، پوٗرٕ تیٲری سان نیران۔ یوٗت نہٕ ثواب کمایان، تَمہِ کھۄتہٕ زیادٕ وبال اوٚنُن گرٕ، تَمہِ کھۄتہٕ زیادٕ وبال اوٚنُن۔ اس لیے چھُ گُزٲرِش کہِ خواتیٖنن دِمو نہٕ نٮ۪بر نیرنہٕ کینٛہہ۔ بہٕ گژھٕ أمِس ہمسایَس کِہیٖنۍ، بِلکُل۔ ییٚمہِ قۄربٲنی ہُنٛد مقصد یہِ، أسۍ گژھو حدوٗدِ شرع قٲیِم کرن وٲلۍ بنٕنۍ۔ شریعتُک حُکم چھُ خواتیٖن تھٲیِکھ أنٛدرٕ کنہِ، اس لیے مےٚ گوٚو ییٚمہِ قۄربٲنی ہُنٛد مقصد حٲصِل، اس لیے میانہِ بیٹی، میٲنۍ گرواجِنۍ تہٕ میٲنۍ امی جان، ژٕ بیٚہہ أنٛدرٕ کنہِ لگے، بہٕ کرٕ خاک پانس، مگر اللہ تعالیٰ سُنٛد قانوٗن بہٕ پامال کرنہٕ وۄنۍ کینٛہہ۔ اس لیے کہ ییٚمہِ ذٔریعہٕ چھُ مےٚ یِہوٚے مقصد حٲصِل کرُن۔ ییٚلہِ بہٕ ییٚمہِ سایڈٕ قۄربٲنی کرٕ، ییٚمہِ سایڈٕ کرٕ ژٕ نٮ۪بر، تہٕ مےٚ اَمی ساتہٕ یہِ حُکم پھُٹروو، مےٚ نَے قۄربٲنی ہُنٛد کانٛہہ مقصدٕے، کانٛہہ مُدعٕے تہٕ کانٛہہ چیٖزٕے حٲصِل گوٚو۔ مےٚ تقویٰ خٲطرٕ، تقویٰ طہارت حٲصِل کرنہٕ خٲطرٕ، پنٕنۍ جذبات رۄبس پٮ۪ٹھ فدا کرنہٕ خٲطرٕ یہِ قۄربٲنی کریٛاے کہِ میٲنۍ زندگی گٔژھ قابوٗوس منٛز یُن، میون گرٕ، میانہِ خواتیٖن، میانہِ بچی، میٲنۍ گرِکۍ اور میون سورُے گرٕ گژھِ دیٖندار بنُن، خۄدایَس پٮ۪ٹھ مر مِٹن وول بنُن، میٲنۍ بیٹی گٔژھ باپردٕ بنٕنۍ، میٲنۍ گرواجِنۍ گٔژھ باحیا بنٕنۍ۔ امی موٗجوٗب کرے قۄربان اَسہِ یِم، تاکہِ یِم چیٖز گژھن نصیٖب۔ ییٚلہِ امی قۄربٲنی ہٕنٛدۍ ماز ذٔریعہٕ أسۍ حُکمِ خۄدا پھٕٹراو، تہٕ تیٚلہِ کیٛاہ؟ تیٚلہِ اوس مےٚ نہ کرنُے بہتر۔ اس لیے چھُنہٕ یہِ عمل کرٕنۍ کینٛہہ۔ واریاہ چھِ کوتٲہی کران۔ تۄہہِ یوت نہٕ کینٛہہ، تۄہہِ منٛز آسن الحمدللہ واریاہ یِم حضرات آیہِ، تِم چھِ اکھ دیٖنی فہم تھاوَن وٲلۍ آسان۔ واریاہ بِچارِ یِمن نہٕ اتا پتہ کینٛہہ، اس لیے باقین تام تہِ واتناوو پیغام۔ خۄداے سٕنٛدیو بندو، یہِ اوس وَلہٕ کیٚمہِ موٗجوٗب؟ تاکہِ ینالہ التقویٰ منکم، تاکہِ تقویٰ، طہارت گژھِ انسانس حٲصِل۔ تِمن تام ووٚن کہِ یہِ چھُنہٕ عمل کینٛہہ، یہِ چھُنہٕ درست کینٛہہ۔ گرِ کھیٚیِو یا کٲنٛسہِ غریٖبس دِیِو، ضروٗری چھُنہٕ بٲگراوُن کینٛہہ، مگر خاتوٗن مہٕ کٔڑِہُن نٮ۪بر کینٛہہ۔ خاتوٗن مہٕ بٔنِن بے پردٕ کینٛہہ۔ آز چھِ تیٖژ آمد، خواتیٖن چھِ آز سکوٗٹیَن پٮ۪ٹھ آسان نژان ماز بٲگراونہِ۔ اَجہِ آسان پارکن منٛز، أکیٛاہ یِم سٲری حضرات چھِ زانان حظ۔ تُہۍ چھِو ہر ؤری یہِ منظر پتہٕ وٕچھان، اسے مُسلمانن چھُ پانے امہِ خٲطرٕ کھڑا، خصوٗصاً دیٖندار حضراتن چھُ پننہِ گرِ تہِ یِم چیٖز قٲیِم کرٕنۍ، یِمو گندگیو نِش پنُن پان، پنُن اہل و عیال بچاوُن اور باقین تامتھ تہِ چھُ یہِ پیغام واتناوُن کہِ قۄربٲنی ہُنٛد مقصد کیٛاہ چھُ اور اَسہِ کیٛاہ تماشہٕ تہٕ کیٛاہ کھلواڑ بنوو اَسہِ قۄربٲنی۔ کٕم جانور لگن قۄربٲنی منٛز؟ اوٗنٹ تہٕ اوٗنٹنی لگہِ، گاو تہٕ داند لگہِ، موٗش تہٕ موشکوٚٹ لگہِ، کٹھ تہٕ گٔب لگہِ، ژھاوُل تہٕ ژھاوٕج لگہِ، دُمبا بیٚیہِ تٔمۍ سُنٛد مُنث، مُذکر تہٕ مُنث۔ یِم جانور چھِ قۄربٲنی منٛز ہٮ۪کان اِنسان قۄربان کٔرِتھ۔ نہ حظ مولوی صٲب، موٗش تہِ لگہِ یا موشکوٚٹ لگہِ؟ ہاں، بالکل لگہِ۔ حدیث پاکس منٛز چھَنہٕ ثٲبتٕے أمۍ سٕنٛز قۄربٲنی۔ یہِ اوسُے نہٕ عربُک جانور تہٕ یہِ کتہِ آسہِ ثٲبت؟ سمجھ آو تۄہہِ میٲنۍ کتھ؟ یہِ چھُنہٕ عربُک جانور، یہِ چھُ عجمُک جانور، یہِ موٗش تہٕ موشکوٚٹ۔ تہٕ صحابہ کرام اور ییٚمہِ ساتہٕ دیٖن پھٔہلیو، تِم درٛاے نٮ۪بر، تِمو وُچھ اور تِم چھِ أمِس لاحق کران، أمِس جانورس گایہِ ہٕنٛدِس درجس منٛز قرار دِوان۔ مصنف ابن ابی شیبہس منٛز چھےٚ روایت حضرت عبداللہ ابن عباس سٕنٛز، یِتھے پٲٹھۍ چھُ بہرحال اُمتُک اجماع، یُس یہِ جاموس چھُ، جاموس چھِ وَنان موش، الجاموس بمنزلة البقر، یا بعضن جایَن چھُ لیکھِتھ نوع من البقر، یہِ ہسا چھُ گٲے ہُنٛد اکھ قٕسم اکھ۔ یِتھ پٲٹھۍ گاو چھُ قربان کرٕنۍ جٲیز، یِتھے پٲٹھۍ چھُ موٗش تہِ۔ تہٕ مےٚ کوٚر عرض کہِ اس لیے چھُنہٕ احادیثن منٛز امیُک تذکر، یہِ چھُنہٕ عربُک جانور کینٛہہ۔ تہٕ أمۍ سُنٛد دۄد چھُ حلال، أمۍ سُنٛد فلٲنی ماز چھُ حلال، تہٕ سُہ تہِ چھُنہٕ کُنہِ جایہِ ثٲبت کینٛہہ۔ أسۍ چھِ گایہِ پٮ۪ٹھ یہِ قیاس کران۔ تہٕ بہرحال یِم جانور چھِ قربٲنی منٛز ہٮ۪کان انسان ذبح، روٗدو تۄہہِ یاد، موٗش، گاو، اوٗنٹ، ژھاوٕج، گٔب تہٕ بیٚیہِ دُمبہ، مذکر تہٕ مؤنث ہٮ۪تھ۔ وۄنۍ چھُ بیٛاکھ سوال۔ صحیح۔ گوڑا چھُ حلال جانور۔ بیٛاکھ گوٚو کہِ کھٮ۪تھ ہٮ۪کو نہ۔ یِتھ پٲٹھۍ انسان اکھ محترم شے چھُ، یِتھ پٲٹھۍ اللہ تعالیٰ انسانس اکھ تکرم عطا کوٚرمُت چھُ، کرامت، ولقد کرمنا بنی آدم۔ تہٕ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ أمِس گُرِس تہِ کرامت عطا، کرامت معنی فضیلت عطا کٔرمٕژ، اس لیے کہِ یہِ چھُ جہادُک سوٲرۍ، اس لیے چھُ بہرحال حلال یہِ، مگر بہتر چھُنہٕ یہِ۔ امام ابو حنیفہ علیہ رحمہ چھُ فرمان، أمۍ سُنٛد ماز کھیوٚن چھُ مکروہ، حرام چھُنہٕ کینٛہہ، ناجٲیز چھُنہٕ کینٛہہ، البتہ بہرحال اس لیے تِم چھِ فرمان، یہِ ہسا چھُ خاص مقصد خٲطرٕ اللہ تعالیٰ ہن پٲدٕ کوٚرمُت، تہٕ اس لیے یہِ تٔتھۍ خاص مقصدس خٲطرٕ تھاونہٕ۔ حلال چھُ بہرحال۔ بہٕ اوسُس عرض کران وۄنۍ یِم جانورن ہُنٛد عمر کیٛاہ آسن۔ یُس اوٗنٹ تہٕ اوٗنٹنی چھِ، سُہ گژھِ 5 وُہُر آسُن۔ کوٗتاہ؟ تٔمۍ گژھِ آسُن قربٲنی ہٕنٛدۍ دۄہ کم سے کم شیٚیمِس ؤریَس منٛز قدم ترٛوومُت۔ کم سے کم۔ اگر امہِ کھۄتہٕ بڑٕ کر آسہِ، سُہ گوٚو بہتر۔ یُس گاو، داند، موٗش تہٕ موشہٕ کوٚٹھ، یِم گژھن مکمل 2 وُہٕرۍ آسٕنۍ، مکمل، 1 گنٹہٕ تہِ گژھِ نہٕ پَرٕ آسُن کینٛہہ۔ بعض دَپان، نہ حظ، زٕ دَنٛد۔ دَنٛدَن ہُنٛد چھُنہٕ شریعت اعتبار کران کینٛہہ، دَنٛد ٲسِن یا نہ ٲسِن، اَکہِ بجایہِ ٲسِن ترٛےٚ، یا دۄیو بجایہِ ٲسِن ژور، یا دۄیو بجایہِ ٲسِن اَکوے۔ دَنٛدُک چھُنہٕ شریعت اعتبار کران کینٛہہ، شریعتس منٛز چھُ اعتبار عمرِ ہُنٛد۔ اگر یہِ جانور مکمل 2 وُہُر چھُ، أمِس پتہٕ دَنٛد اکھ ٲسۍتَنس یا پانٛژھ ٲسۍتَنس، یہِ لگہِ قۄربان۔ اگر یہِ 2 وُہُر چھُنہٕ مکمل کینٛہہ، أمِس دۄیو بجایہِ ژور دَنٛد ٲسۍتَن، یہِ لگہِ نہٕ کینٛہہ۔ البتہ وۄنۍ چھُ تجربہٕ کارن ہُنٛد اکھ تجربہٕ دَپان، أمِس حظ چھُ 2 وُہرِس آسان کٔژ دَنٛد؟ زٕ دَنٛد آسان۔ مگر مےٚ کوٚر عرض کہِ یہِ چھُنہٕ کانٛہہ حتمی فٲصلہٕ کینٛہہ۔ شریعتن کٔر وٲنٛسہِ ہُنٛد اعتبار دَنٛدن ہُنٛد نہٕ۔ وۄنۍ چھُ تجربہٕ کارن اکھ تجربہٕ دَپان، 2 وُہرِس چھِ آسان زٕ، 3 وُہرِس چھِ آسان ترٛےٚ، 4 وُہرِس چھِ آسان ژور۔ یہِ ہیٚکہِ غلط تہِ گٔژھِتھ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ کٲنٛسہِ جانورس ہیٚکن 2 ؤرۍ چھِ برونٛٹھٕے زٕ زَنہٕ یِتھ یا ترٛےٚ تہِ یِتھ، یا کانٛہہ آسہِ 2 وُہُر گوٚمُت، تٔمِس ہیٚکہِ نہٕ، تٔمِس زَن آو اَکوے۔ مسلہٕ چھُنہٕ دَنٛدَن ہُنٛد کینٛہہ، اَصٕل چھُ مسلہٕ کَمیُک؟ اگر یہِ برابر عمرِ چھُ ووتمُت تہٕ یہِ لَگہِ قۄربان، اگر نہٕ یہِ برابر عمرِ چھُ ووتمُت، دَنٛد ٲسِن پَتہٕ یا نہ ٲسِن، یہِ لَگہِ نہٕ قۄربان کینٛہہ۔ تہٕ بہرحال یُس پَتہٕ ہُم زٕ جانور، ترٛےٚ جانور چھِ، ژھاوٕج، گٔب تہٕ بیٚیہِ دُمبا، تِم گژھن مکمل وٲرشِنۍ آسٕنۍ۔ البتہ اکھ گوٚو دُمبا تہٕ بیٚیہِ گوٚو کٹھ۔ اگر تِم، حضرت جابر سٕنٛز رِوایت چھِ مسلمس منٛز، اگر تِم 6 ریٚتِنۍ تہِ آسن وٲرشِنۍ باسان، تیٚلہِ ہٮ۪کوکھ تِم تہِ أسۍ 6 ریٚتِنۍ بادٕے ذبح کٔرِتھ۔ مگر 6 ریٚتِنۍ گژھن کم سے کم تِم تہِ آسٕنۍ۔ پتہٕ اگر وٲرشِنٮ۪ن جانورن منٛز ترٛاووکھ، کٹن منٛز تہٕ دُمبن منٛز ترٛاووکھ، تِم اگر تتہِ برابر تِمن سۭتۍ آسن رلان، فرق آسہِ نہٕ محسوٗس گژھان کینٛہہ، یہِ چھُ باسان لۄکُٹ، کٕہٕنۍ فرق آسہِ نہٕ محسوٗس گژھان، تیٚلہِ چلہِ 6 ریٚتُن کٹھ تہِ۔ سمجھ آو؟ یہِ، مگر ژھاوٕج گژھِ مکمل وٲرشِنۍ آسٕنۍ۔ بہرحال، یِم گٔے یِہٕنٛز عمر۔ وۄنۍ گوٚو عٲب۔ جانورس چھِ تقریباً ژورن جاین عٲب آسان۔ اکھ چھُ لچہِ عٲب آسان، بیٚیہِ چھُ أچھ عٲب آسان، بیٚیہِ چھُ کنس تہٕ بیٚیہِ چھُ دندن عٲب آسان۔ یہِ ہٮ۪نٛگن ہیٚکہِ عٲب ٲسِتھ۔ عٲب اگر تِہٲیی کھۄتہٕ زیادٕ اوس، تہٕ سُہ عٲب چھُ معتبر۔ اگر تِہٲیی کھۄتہٕ کم اوس، سُہ عٲب چھُنہٕ معتبر کینٛہہ۔ اس لیے کہ لفظِ حدیث پاکس منٛز چھُ سٲنۍ حبیبن لفظِ بین استعمال کوٚرمُت، یعنی واضح عٲب گژھِ آسُن۔ تہٕ چھُ فقہا فرمان واضح عٲبُک معنی گوٚو کم سے کم گژھِ تِہٲیی کھۄتہٕ زیادٕ آسُن۔ لٔٹ اگر ژھیٚنمٕژ آسہِ، اکھ چھُ لچہِ آسان تلہٕ کنہِ سُہ مس، چھُنہ آسان حظ، ییٚمہِ سۭتۍ سۄ مَچھِ وَچھِ کھلان چھِ گاو یا یہِ جانور۔ تہٕ تَمیُک چھُنہٕ اعتبار سُہ مَس ٲسِن، سۄ جَتھ ٲسِن یا نہ ٲسِن۔ لٔٹ چھِ گژھان شُمار ییٚتہِ پٮ۪ٹھ ماز چھُ أمِس لَچہِ ہُنٛد شروٗع گژھان۔ مثلاً اگر جانورس 3 فُٹ لٔٹ چھِ، وۄنۍ چھُ أمِس 1 فُٹ ژھیوٚنمُت، 2 فُٹ چھُس أتی، معلوٗم سپدیو تِہٲیی بقدر چھُ أمِس ضایع گوٚمُت، یہِ جانور لگہِ قۄربان۔ اگر تِہٲیی کھۄتہٕ زیادٕ اوسُس ژھیوٚنمُت، یعنی 1 فُٹ کھۄتہٕ کینٛہہ رَس ٲسٕس زیادٕ ژھیٚنمٕژ، تہٕ یہِ جانور لگہِ نہٕ وۄنۍ قۄربان کینٛہہ۔ آو سمجھ تۄہہِ حظ؟ تِہٲیی کھۄتہٕ زیادٕ اگر لٔٹ ٲسٕس ژھیٚنمٕژ، جانور لگہِ نہٕ قربان کینٛہہ۔ یِتھے پٲٹھۍ اگر کن اوس ژھیوٚنمُت تِہٲیی کھۄتہٕ زیادٕ، 6 آنچہِ اوسُس کن، تہٕ أمِس اوس 2.5 آنچہِ ژھیوٚنمُت، یہِ جانور لگہِ نہٕ قربان کینٛہہ۔ اگر 2 آنچو یا 2 آنچو کھۄتہٕ کم اوس ژھیوٚنمُت، تیٚلہِ لگہِ یہِ۔ وۄنۍ چھِ یِم آسان ٹیگ لگٲیِتھ یِمن جانورن، ویٹرنری وٲلۍ چھِ یِمن ٹیگ لگاوان کُنہِ ساتہٕ، گاون چھُ اکثر آسان لگٲیِتھ، تہٕ تَمہِ سۭتۍ چھُ زوٚد گژھان کنس۔ واریاہ چھِ فون کران، "مولوی صٲب، کیٛاہ لگہِ؟" بالکل، أمِس چھُنہٕ کانٛہہ پریشٲنی، اَمہِ زٔلۍ سۭتۍ گژھِ نہٕ أمِس کٕہٕنۍ تہِ مسلہٕ کھڑا۔ یا کُنہِ ساتہٕ چھِ أمِس کنس آسان تٕر ووٚتھمُت اَتھٮ۪ن، ییٚتھٮ۪ن سُہ زوٚد چھُس کران، معموٗلی لۄکُٹ تٕر پیوٗنٛت چھُس آسان ووٚتھمُت، تہٕ تَمہِ سۭتۍ تہِ گژھِ نہٕ أمِس کٕہٕنۍ تہِ فرق، یہِ جانور لگہِ قربان۔ وۄنۍ نہ حظ چھِ کٲنٛسہِ پیدٲیشی کنٕے، أمِس چھُ بالکل کن روٚستُے زامُت، تہٕ یہِ چھُ اکھ عٲب اکھ، اس لیے کہِ کن چھُ مین آرگنو منٛز، یہِ چھُ اکھ خاص اکھ عضو اکھ، تہٕ یہِ چھُ عٲب یِوان شُمار کرنہٕ اگر جانورس یا انسانس کن آسن نہٕ کینٛہہ۔ اس لیے ییٚمِس جانورس پیدٲیشی کن آسن نہٕ کینٛہہ، سُہ جانور تہِ لگہِ نہٕ قربان کینٛہہ۔ یِتھے پٲٹھۍ چھُ ہینگن ہُنٛد مسلہٕ۔ اکھ چھُ سُہ ہینگس پٮ۪ٹھ سُہ کور آسان، بیٛاکھ گوٚو جڑ ہینگٕچ۔ اگر سُہ کور پھُٹمُت چھُ یا ژوٚٹمُت چھُ أڑہن، تہٕ تمیُک چھُنہٕ کٕہٕنۍ مسلہٕ، سُہ ٲسِن یا نہ ٲسِن، تہٕ جانور لگہِ قربان۔ البتہ اگر بۄنہٕ جڑ درٛامٕژ چھِ جانور، جڑ پھٕٹمٕژ چھِ، تیٚلہِ یہِ جانور قربان لگہِ نہٕ کِہیٖنۍ تہِ۔ وۄنۍ چھِنہٕ کٲنٛسہِ پیدٲیشی ہینگٕے، تہٕ سُہ جانور لگہِ قربان، اس لیے کہِ ہینگ چھُنہٕ کانٛہہ خاص عضوہ جانور سُنٛد کینٛہہ۔ امہِ ورٲے تہِ چھُ جانور مکمل، سُہ چھُنہٕ عٲب دار جانور یِوان تسلیٖم کرنہٕ کینٛہہ۔ دند اگر بالکلٕے ختم ٲسۍ گٔمٕتۍ جانورس، سُہ چھُنہٕ گاسہٕ ہٮ۪کان ژٲپِتھ کینٛہہ۔ تہٕ امیُک معنی گوٚو، ییٚلہِ نہٕ یہِ گاسہٕ چھُ ژاپان، یہِ چھُ عٲب دار جانور، یہِ جانور تہِ لگہِ نہٕ قربٲنی منٛز کینٛہہ۔ سمجھ آو تۄہہِ؟ یا بعضن حدیثن منٛز آمُت تیوٗت کمزور، ییٚمِس بالکل وَس ختم آسہِ گٔمٕژ۔ امیُک معنی گوٚو کہِ سُہ آسہِ نہٕ ہٮ۪کان مذبح خانس تام پانہٕ پٔکِتھ کینٛہہ۔ سُہ چھُ اَٹَس پٮ۪وان بِچور پَکناوُن۔ پانہٕ چھُنہٕ ہٮ۪کان، تیوٗت کمزور تہٕ لاگر چھُ، سُہ چھُنہٕ ہٮ۪کان پٔکِتھٕے۔ سُہ جانور تہِ لگہِ نہٕ قربان کینٛہہ۔ کم سے کم گژھِ تیوٗت طاقتور آسُن، یہِ گژھِ پانے ذبح خانس تامتھ واتُن۔ وۄنۍ حظ چھُ مولوی صٲب کُنہِ ساتہٕ أسۍ جانور لِٹاوان، رز وز کٔرٕس تہٕ لِٹو، تٔمِس ٲسۍ زنٛگٕے پھٕٹان کُنہِ ساتہٕ۔ تٔمِس چھُ کُنہِ ساتہٕ أچھ تہِ ہٮ۪کان نیٖرِتھ، کُنہِ ساتہٕ ژھیٚنِس کَن تہِ۔ ییٚمہِ ساتہٕ لِٹاونہٕ خٲطرٕ أسۍ جانور تیار کرون، تَمہِ ساتہٕ اگر کانٛہہ تہِ عٲب پٲدٕ گوٚو، تَمہِ عٲبُک چھُنہٕ اعتبارٕے۔ اس لیے کہِ لِٹاونہٕ وِزِ ہیٚکہِ کانٛہہ عٲب پٲدٕ گٔژھِتھ، زنٛگ ہیٚکہِ پھٕٹِتھ، ہٮ۪نٛگ ہیٚکہِ پھٕٹِتھ، أچھ ہیٚکہِ نیٖرِتھ کُنہِ ساتہٕ، یا بدل کانٛہہ نۄقصان ہیٚکہِ گٔژھِتھ۔ تَمہِ ساتہٕ یہِ تہِ نُقص پٲدٕ گژھِ جانورَس منٛز، تَمہِ نُقصُک چھُنہٕ اعتبار شریعتَس منٛز۔ اس لیے کہِ ییٚلہِ لِٹو، دَب دیُتُس، أمِس ہیٚکہِ کینٛہہ نَتہٕ کینٛہہ مسلہٕ کھڑا گٔژھِتھ۔ اس لیے تَمہِ ساتہٕ، تَمہِ برونٛٹھ برونٛٹھ اگر کانٛہہ عٲب گوٚو پٲدٕ، پَتہٕ اگر سُہ تِہٲیی برابر اوس، تہٕ سُہ عٲب دار جانور چلہِ نہٕ کینٛہہ۔ وۄنۍ اگر جانور روو، اگر أمیٖر سُنٛد جانور روو، تٔمِس چھُ نوٚو جانور اَنُن۔ اگر وۄنۍ یَکھ تہِ آوُس واپس، تٔمِس چھُ اختیار اَکوے کَرُن، دۄشوَے چھِس نہٕ کَرٕنۍ کینٛہہ۔ دۄشوَے کَرِ تہٕ نورٌ علیٰ نور، مگر لٲزِم چھُس کٔژ کَرٕنۍ؟ اَکھ کَرُن۔ غریٖبَس اگر لوٚگ، تٔمِس چھُ نوٚو اَننُے، تٔمِس چھُ ہۄے وَنکھ وَسان۔ تٔمِس چھُنہٕ نوٚو جانور اَنُن کِہیٖنۍ تہِ۔ وۄنۍ حظ چھِ مےٚ گاو أنۍمٕژ مولوی صٲب، مگر سۄ چھِ دۄد دِوان۔ اگر نامزد کٔر یہِ قۄربٲنی خٲطرٕ یہِ گاو، یعنی مقصدٕے اوس یۄس قۄربان کَرٕنۍ، أنی اَمی مقصد خٲطرٕ، تہٕ أمِس گایہِ ہُنٛد دۄد چھُنہٕ استعمال کَرُن کینٛہہ۔ اگر استعمال کَرو، تَتھ دۄدَس چھِ ریٹ کَرٕنۍ، یہِ کوٗتاہ لَہہِ یہِ دۄد، تیوٗتاہ پونٛسہٕ چھُ فُقراہَن منٛز تقسیٖم کَرُن، یا چھُ سُہ دۄد فُقراہَن منٛزٕے تقسیٖم کَرُن۔